السلام علیکم پیارے بچوں، آج میں پانچویں جماعت کے بچوں کو اردو پڑھانے جا رہی ہوں۔ گرو نانک دیو جی۔ لیسنس چھُ ناو گرو نانک دیو جی۔ بسم اللہ الرحمن الرحیم۔ گرو نانک دیو جی۔ ہمارے ملک ہندوستان کی کئی خاص باتیں ہیں۔ ایک خاص بات یہ بھی ہے کہ یہاں بہت سے مذہبوں کے ماننے والے آباد ہیں۔ سینکڑوں برس سے وہ سب ساتھ ساتھ رہتے ہیں۔ ہر مذہب کے کچھ بزرگ بہت مشہور ہیں، سبھی ان کا نام عزت سے لیتے ہیں۔ ایسے ہی ایک بزرگ گرو نانک دیو جی ہیں۔ گوٚبریو، دَپان، سٲنِس یَتھ ہِندوستانَس منٛز چھِ کینٛہہ خاص کَتھٕ۔ کیٛاہ خاص کَتھٕ چھِ؟ یَتھ منٛز چھِ واریاہ مذہب مانَن وٲلۍ۔ سِکھ چھِ، ہِندوٗ چھِ، مُسلِم چھِ، کرٛسچَن چھِ۔ پرٛٮ۪تھ کٲنٛسہِ چھِ پَنُن پَنُن مذہب چھِ۔ دَپان، یِمَن مذہبَن منٛز چھِ کینٛہہ خاص بُزرگ، پرٛٮ۪تھ کُنہِ مذہبَس منٛز چھِ خاص کینٛہہ بُزرگ۔ تِم خاص بُزرگ چھِ پرٛٮ۪تھ کُنہِ مذہبَس، سٲری مذہب وٲلۍ چھِ کران یِمَن بُزرگَن عزت تہٕ احترام سان چھِ یِہُنٛد ناو ہٮ۪وان۔ دَپان، واریاہ ؤرِیو برونٛٹھ ہسا اوس اکھ بُزرگ، مشہوٗر بُزرگ اکھ، یَس سُنٛد ناو سٲری عزتہٕ سان ٲسۍ ہٮ۪وان۔ سٲری ٲسۍ أمۍ سُنٛد ناو، چاہے کُس مذہب اوس، کَمہِ مذہبٕکۍ ٲسۍ، یِم ٲسۍ أمۍ سُنٛد ناو عزتہٕ سان ہٮ۪وان۔ أمِس بُزرگَس اوس ناو، کیٛاہ اوسُس ناو؟ گُروٗ نانک دیو جی۔ یہِ کُس مذہب؟ سِکَن ہُنٛد مذہبَس منٛز اوس اَکھ یِمَن، یِم چھِ أمِس وَنان بُزرگ پنٛنِس مذہبَس منٛز۔ یِتھ پٲٹھۍ أسۍ چھِ پنٛنِس مذہبَس منٛز مُسلمان وَنان، یِم خاص بُزرگ آسَن، یِمو سٮ۪ٹھاہ نیک آسَن، نیک اَسہِ تہِ آسہِ تِمو نیک وَتھ ہٲومٕژ، اَصٕل وَتھ ہٲومٕژ، تِمَن چھِ أسۍ عزت تہٕ، یِتھَے پٲٹھۍ چھِ اَکھ بُزرگ اَکھ سِکھ مذہبَس منٛز، یَس سُنٛد ناو چھِ گُروٗ نانک دیو جی۔ اچھا بچو، اللہ حافظ۔